راتھ واژے أسۍ کوٚتَس تامَتھ؟ کیٛاہ دوٚپ مےٚ راتھ؟ مےٚ دوٚپ، ییٚلہِ ہسا فٔسٹ ورلڈ وار چھُ گژھان، فٔسٹ ورلڈ وار پتہٕ ہسا چھِ کٲم گژھان، یُتھُے فٔسٹ ورلڈ وار وۄنۍ فاینلی اینڈ چھُ گژھان، تَمہِ علاوٕ ہسا چھِ بیٚیہِ تہِ واریاہ زیادٕ یِم ہسا سُچویشنٕز چھِ، سۄ ہسا چھِ خراب گژھان۔ کیٛازِ چھِ گژھان؟ تِکیٛازِ کرٛاپ فیلیر ہسا چھُ گژھان، اَمہِ پتہٕ ہسا چھِ ایپیڈیمِک ہسا چھُ پھٔہلان، ٹھیٖک چھا؟ انفلوئنزا۔ تہٕ لُکن ہٕنٛز یۄس ہسا حالت چھِ، سۄ ہسا چھِ واریاہ زیادٕ خراب آسان۔ تہٕ یِمن ہسا چھُ وۄنۍ ہوپ آسان، یِمن چھُ وۄنۍ بھروسہٕ آسان، ییٚلہِ ہسا یہِ جنگ مۄکلہِ، اَمہِ جنگ مۄکلن پتہٕ ہسا گژھن شاید سانہِ یِم حالت ہسا سُدھرن۔ مگر ییٚلہِ ییٚتہِ أسۍ رِیلٹی چھِ وٕچھان، سۄ رِیلٹی چھِنہٕ سۄ آسان کینٛہہ، یہِ لُکو تصوُر چھُ آسان کوٚرمُت۔ تہٕ سۄ چھِ آسان تَمہِ کھۄتہٕ اپوزِٹ۔ تَمی موٗجوٗب ہسا چھِ پتہٕ اَتٮ۪س نٔے لیٖڈٲرٕس چھِ ایمرج گژھان، یِم ہسا اکھ نوٚو آیڈیا اکھ چھِ اَنان، ٹھیٖک چھا، سٹرگل خٲطرٕ۔ تہٕ تی وٕچھ اَسہِ راتھ، کوٚر اَسہِ أتھی۔ راتھ یُس ہسا أتھی کوٚر اَسہِ راتھ، اَسہِ دوٚپ، at this stage new leaders appeared and suggested a mode of struggle. تہٕ نٔے لیٖڈٲرٕس ہسا چھِ یِوان، یِم ہسا چھِ سجسٹ کران اکھ نوٚو موڈ آف سٹرگل خٲطرٕ۔ تہٕ تَتھ منٛز ہسا مےٚ ووٚن آلریڈی، ووٚن مےٚ، مےٚ دوٚپ، یُس ہسا مہاتما گاندھی چھُ، سُہ ہسا چھِ رِٹٲرٕن واپس یِوان انڈیا۔ کر چھُ یِوان؟ سُہ ہسا چھُ یِوان جنوری 1915 منٛز چھُ مہاتما گاندھی واپس انڈیا یِوان۔ تہٕ مہاتما گاندھی یُتھُے انڈیا واپس چھُ یِوان، مہاتما گاندھی چھُ اکھ آیڈیا اکھ اَنان پانس سۭتۍ۔ کیٛاہ چھُ اَنان؟ آیڈیا اکھ۔ تَتھ آیڈیاہَس چھِ أسۍ وَنان ستیاگرہ۔ کیٛاہ چھِ وَنان؟ گوٚو کیٛاہ یہِ ستیاگرہ؟ دَپان، یُس ہسا یہِ ستیاگرہ چھُ نا، ستیاگرہ یُس ہسا چھُ، تہٕ یُتھُے یہِ انڈیا واپس چھُ یِوان، انڈیا واپس یِتھ ہسا چھُ یہِ ستیاگرہ چھُ، یہِ ستیاگرہ چھِ زٕ وٲڈ۔ تہٕ ستیا مطلب گوٚو ٹرٛوتھ، آگرہ مطلب گوٚو ٹُو ہولڈ فرٛیم۔ ٹھیٖک چھا؟ مطلب کیٛاہ گوٚو؟ مطلب گوٚو ٹرٛوتھ، یُس ہسا پزر چھُ، پزرس تھپھ کرٕنۍ، پزرس تھپھ کرٕنۍ۔ یُس ہسا گاندھی جی یِن آیڈیالجی ٲس، سۄ کیٛاہ ٲس؟ دَپان، یہِ تی وَنان ییٚتھس تہِ بہٕ آلریڈی تَنس، fought the racist regime in South Africa with a novel method of mass agitation. دَپان، یہِ ہسا گوٚو کَتہِ؟ یُس ہسا ریسسٹ رجیٖم ٲس کَتہِ؟ ساوُتھ افریقہس منٛز، یُس ہسا تہٕ بلیک وایٹ سۄ ڈسکرمنیشن ٲس گژھان، تَتھ منٛز تَمِچ ایکسپیرینس ہسا ٲس أمِس میلیمٕژ۔ تَمہِ پتہٕ چھُ پتہٕ یہِ انڈیا یِوان، یُتھُے یہِ انڈیا چھُ یِوان، یہِ ہسا چھُ پانس سۭتۍ اَنان آیڈیا آف ستیاگرہ، آیڈیا آف ستیاگرہ۔ مےٚ دوٚپ تۄہہِ ستیاگرہ مطلب کیٛاہ گٔے؟ پزرس تھپھ کرٕنۍ۔ تہٕ گاندھی جی کیٛاہ چھُ وَنان؟ دَپان چھِ، emphasize the power of truth. دَپان، اَسہِ ہسا چھُ ایمفیز ہسا پَزِ اَسہِ کَرُن، یُس ہسا power of truth, power of truth، یُس ہسا یہِ پزرُک، یُس ہسا یہِ پزر، یُس ہسا یہِ پزر چھُ آسان، یہِ ہسا چھُ واریاہ پاورفُل آسان۔ And need to search for truth. تہٕ بیٚیہِ ہسا چھِ اَسہِ ضروٗرت کیٛاہ ژھانٛڈُن؟ پزر ژھانٛڈُن، تلاش چھُ اَسہِ کَرُن، یہِ پزر ہسا چھُ اَسہِ ژھانٛڈُن۔ پتہٕ کیٛاہ وَنان یہِ، کِتھ کٲٹھۍ ژھانٛڈون أسۍ یہِ، کِتھ کٲٹھۍ تھاوو اَتھ یَتھ پزرس، کِتھ کٲٹھۍ تھاوو أسۍ تھپھ، أسۍ کِتھ کٲٹھۍ ژھانٛڈو یہِ پزر تہٕ گوٚو کیٛاہ یہِ؟ ٹھیٖک چھا؟ تہِ وَنان یہِ کیٛاہ چھِ وَنان؟ دَپان فلاسفی آف ستیاگرہ۔ یُس ہسا یہِ ستیاگرہ چھِ، اَمِچ فلاسفی کیٛاہ ٲس؟ ٹھیٖک چھا؟ If the cause was true، مطلب گوٚو اگر ہسا تُہۍ پزرٕ خٲطرٕ چھِو لڑان، اگر تُہنٛز یُس ہسا یہِ سٹرگل چھُ، یہِ چھِ پٔزی پٲٹھۍ، تۄہہِ پٮ۪ٹھ چھِ ڈسکرمنیشن گژھان، تہٕ یُس ہسا تُہُنٛد یہِ کاز چھُ، یہِ ہسا چھُ ٹرٛو، یہِ ہسا چھُ ٹرٛو، تیٚلہِ کیٛاہ گژھِ؟ If the struggle was against injustice، اگر ہسا تُہنٛد یہِ سٹرگل چھِ، یہِ ہسا ٲس اگینسٹ کتھ منٛز؟ ناانصٲفی ٲس تۄہہِ پٮ۪ٹھ گژھان تہٕ أتھۍ خلاف ٲسِو تُہۍ لڑان۔ The physical force was not necessary to fight the oppressor. تیٚلہِ نہ ہسا چھُو تۄہہِ فزیکل فورس چھُنہٕ ضروٗرت کینٛہہ۔ أمِس آپریسر، أمِس سۭتۍ خلاف لڑنہٕ خٲطرٕ چھُنہٕ تۄہہِ فزیکل فورس ضروٗرت کینٛہہ۔ تیٚلہِ کیٛاہ چھُ؟ دَپان چھِ وِدآوُٹ Without seeking vengeance or being aggressive, a satyagrahi win the battle through non-violence. دَپان چھِ شور مچاونہٕ بغٲرٕے، لڑنہٕ بغٲرٕے، یُس ہسا اکھ ستیاگراہی آسہِ، یہِ ہسا زینہِ بیٹل، یہِ ہسا زینہِ یہِ جنگ۔ کِتھ کٲٹھۍ؟ Through non violence. Non violence ذٔریعہٕ۔ نان اکھ گٔے وایلنس، وایلنس کیٛاہ گٔے؟ تشدد، لڑٲے جھگڑٕ۔ تی چھا؟ لڑایہِ جھگڑٕ بغٲرٕے، لڑایہِ جھگڑٕ بغٲرٕے ہسا زینہِ اکھ ستیاگراہی یُس ہسا چھُ، یہِ ہسا زینہِ یہِ جنگ، یہِ بیٹل ہسا زینہِ۔ مگر کِتھ کٲٹھۍ؟ اَتہِ چھُنہ سوال وۄتھان کِتھ کٲٹھۍ؟ ٹھیٖک چھا؟ تی ہاو، تی لیوٚکھمُت تٔمۍ تہِ دَپان کِتھ کٲٹھۍ؟ Being appealing the conscience of the oppressor. یہِ ہسا دِلایہِ، یُس ہسا یہِ آپریسر آسہِ، یُس ہسا یہِ ظُلُم کرن وول آسہِ، ظُلُم کرن وول، أمِس دِ یہِ احساس۔ کیٛاہ احساس دِس؟ ژٕ ہسا چھُکھ اَسہِ پٮ۪ٹھ ظُلُم کران۔ ییٚلہِ أمِس احساس گژھِ، ژٕ چھُکھ اَسہِ پٮ۪ٹھ ظُلُم، یہِ ہسا کرِ ظُلُم کرُن ہسا کرِ یہِ بنٛد۔ ٹھیٖک چھا؟ تی وَنان ییٚتہِ، people including the oppressor had to proceed to see the truth instead of being forced to accept truth through the use of violence. دَپان یِم ہسا پیپل چھِ، لُکھ ہسا چھِ، یَتھ منٛز ہسا آپریسرز تہِ چھِ، یِم ہسا ظُلُم کرن وٲلۍ چھِ، تِم تہِ چھِ، تِم کیٛاہ کران؟ Had to proceed to see. دَپان تِمن تہِ ہسا چھِ اَسہِ پَزر ہاوُن، تُہۍ یُس چیٖز یہِ کران چھِو، یہِ چیٖز نہ ہسا چھُ ٹھیٖک کینٛہہ، تُہۍ ہسا چھِو یہِ غلط کران۔ تہٕ instead of being forced to accept truth، تہٕ زبردستی چھُنہٕ تِمن پٮ۪ٹھ یا کانٛہہ فورس چھُنہٕ ایپلاے کرُن کینٛہہ، لڑٲے چھِنہٕ کرٕنۍ کینٛہہ۔ لڑایہِ جھگڑٕ سۭتۍ ہسا چھِ سمجھاوٕنۍ یہِ، مثال، لڑایہِ سۭتۍ چھُنہٕ کانٛہہ چیٖز حل گژھان۔ یہِ آیڈیالجی ٲس گاندھی جی یِنۍ۔ ٹھیٖک چھا؟ تہٕ أتھۍ ٲسۍ وَنان أسۍ، یہِ ہسا گوٚو ستیاگرہ۔ ستیاگرہ مطلب گوٚو پزرس تھپھ کرٕنۍ۔ ٹھیٖک چھا؟ لڑُن کِتھ کٲٹھۍ؟ لڑُن چھُ، سٹرگل چھِ کرٕنۍ، مگر through non violence, through non violence. ٹھیٖک چھا؟ کانٛہہ تہِ وایلنس چھِنہٕ یوٗز کرٕنۍ کینٛہہ۔ تہٕ اتھ منٛز یُتھُے أمۍ سُنٛد یہِ آیڈیا آف ستیاگرہ چھُ، پتہٕ آیہِ اتھ پٮ۪ٹھ کینٛہہ ایکسپیرمنٹ تہِ کرنہٕ، ٹھیٖک چھا؟ یا واریاہن جاین لاگوٗ تہِ کرنہٕ۔ تتھ منٛز یُس ہسا گۄڈٕنیتھ ییٚتہِ یہِ لاگنہٕ آو، سُہ ہسا آو چمپارن۔ چمپارن چھِ اکھ جاے اکھ، یۄس بِہارس منٛز چھِ۔ کتہِ چھِ؟ بِہارس منٛز۔ تہٕ تتہِ کیٛاہ اوس گژھان؟ In 1917 he travelled to Champaran. دپان 1917 منٛز چھِ گژھان کٲم، یُس ہسا یہِ گاندھی جی چھُ، یہِ ہسا چھُ گژھان کوٚت؟ بِہار۔ یہِ ہسا چھُ چمپارن، بِہارس منٛز، بِہارس منٛز چھِ جاے اکھ چمپارن، اور ہسا چھُ یہِ گژھان to inspire the peasants to struggle against the oppressive plantation system. یہِ ہسا چھِ اَتہِ کٮ۪ن یِم ہسا پیزنٹس چھِ، ٹھیٖک چھا، زمیٖندار یِم ہسا چھِ، تِمنٕے ہسا چھُ یہِ کیٛاہ کران؟ انسپایر کران۔ کمہِ خٲطرٕ؟ ٹُو سٹرگل، سٹرگل کرٕنۍ کتھ خلاف؟ Against the oppressive plantation system. یُس ہسا اَتیُک ظٲلمانہ پلانٹیشن سسٹم اوس چلان کتہِ؟ چمپارن بِہارس منٛز۔ تہٕ گۄڈٕنیُک ایکسپیرمنٹ چھُ گژھان، یُس ہسا ستیاگرہُک، سُہ چھُ أتھۍ پٮ۪ٹھ گژھان انڈیاہس منٛز۔ سُہ کر چھُ گژھان؟ سُہ چھُ گژھان 1917 منٛز۔ تہٕ اکثر چھُ یہِ سون بورڈ یُس ہسا چھُ، سُہ چھُ یہِ اوبجیکٹِو پرٛژھان۔ فٔسٹ یُس ہسا ستیاگرہ یُس ہسا گاندھی جی یُن اوس، سُہ کتہِ ہسا گوٚو لاگوٗ، کتہِ گوٚو سُہ؟ سُہ کتہِ آو گۄڈٕنیتھ لاگوٗ کرنہٕ؟ تہٕ سُہ ہسا چھُ یِوان گۄڈٕنیتھ کتہِ؟ چمپارن بِہارس منٛز ہسا چھُ سُہ گۄڈٕنیتھ گژھان۔ تہٕ اَمہِ پتہٕ یُس ہسا دوٚیِم ایکسپیرمنٹ یہِ کران چھُ، سُہ چھُ گُجراتس منٛز چھِ جاے اکھ، یتھ أسۍ وَنان چھِ کھیدا۔ کیٛاہ چھِ وَنان؟ کھیدا۔ تہٕ کھیدا گُجراتس منٛز، تَتہِ کیٛاہ اوس؟ تَتہِ اوس، تِمن اوس پلانٹیشن، یُس ہسا پلانٹیشن سسٹم چھُ، سُہ ہسا اوس تِمن ظٲلمانہ پلانٹیشن سسٹم۔ کتہِ؟ چمپارن بِہارس منٛز۔ تہٕ ییٚتہِ کیٛاہ اوس؟ یُس ہسا یہِ کھیدا گُجراتس منٛز چھُ، اَتہِ کیٛاہ اوس؟ دَپان، then in 1917 he organized a satyagraha to support the peasants of Kheda district of Gujarat. تہٕ پتہٕ ہسا چھِ یہِ کران اَمہِ پتہٕ 1917سٕے منٛزٕے، ٹھیٖک چھا؟ کران چھِ، یہِ ہسا چھِ آرگنایز کران اکھ ستیاگرہ۔ کمہِ خٲطرٕ؟ To support the peasants of Kheda. یِم ہسا کھیدا ڈسٹرکٹ، کھیدا ڈسٹرکٹ چھُ کتہِ؟ گُجراتس منٛز چھُ ڈسٹرکٹ اکھ کھیدا۔ تتہِ کٮ۪ن یِم ہسا تتِکۍ پیزنٹس ٲسۍ، تِمنٕے سپورٹ کرنہٕ خٲطرٕ۔ کیٛازِ؟ تِمن کُس پرابلم ٲس تتہِ؟ دپان ایفیکٹڈ باے کرٛاپ فیلیر۔ دپان تِمن ہسا، یُس تِہُنٛد کرٛاپ چھُ، سُہ اوس فیل گوٚمُت۔ تتہِ تِمن اوس نہٕ تِم ؤری فصل بنیومُت کینٛہہ۔ And polio epidemic, the peasants of the Kheda could not pay the revenue and were demanding that revenue collection be relaxed. تہٕ آلریڈی دوٚپ مےٚ تۄہہِ، یُس ہسا یہِ ایپیڈمِک ہسا ٲس پھٔہلیمٕژ ٲس، تی چھا؟ دوٚیِم چیٖز ٲس گٔمٕژ کٲم، دوٚیِم چیٖز اوس کرٛاپ فیلیر تتہِ گوٚمُت۔ ییٚلہِ یہِ کرٛاپ فیلیر ٲس گٔمٕژ، بیٚیہِ ٲس ہسا یہِ پولیو ایپیڈمِک ٲس تتہِ پھٔہلیمٕژ، تی چھا؟ تَمہِ سۭتۍ گٔے کٲم، یِم ہسا تتہِ تِم کِسان چھِنہ، یُس تِمن ریونیو اوس نہ پٮ۪وان دیُن کتھ گورمنٹس، یُس تِمن دِوان، تِمو ہیوٚک نہٕ سُہ دِتھ کینٛہہ۔ تہٕ تِمو کَرے ڈِمانڈ، دوٚپُکھ، یُس ہسا أسۍ وۄنۍ یہِ ریونیو ہسا أسۍ دِوان چھِ، اَسہِ ہسا گوٚژھ یہِ یُن معاف کرنہٕ، تِکیٛازِ أسۍ ٲسۍ کَتھ پٮ۪ٹھ ڈِپٮ۪نٛڈ؟ أسۍ ٲسۍ زٔمیٖنَس پٮ۪ٹھ ڈِپٮ۪نٛڈ، أسۍ ٲسۍ کرٛاپَس پٮ۪ٹھ۔ ییٚلہِ نہٕ وۄنۍ کرٛاپٕے درٛاوٕے، تِمن بَنیو نہٕ فصلٕے، ییٚلہِ نہٕ تِمن فصلٕے درٛاو، بَنیووُے، اس لیے تِم ہیٚکہِ ہن نہٕ وۄنۍ یہِ پے کٔرِتھ یہِ ریونیو کینٛہہ۔ تہٕ تَمے موٗجوٗب کَرے تِمو ڈِمانڈ، دَپیکھ، یُس ہسا یہِ ریونیو کلیکشنز چھِ، یہِ ہسا گوٚژھ رِلیکس کَرُن۔ تہٕ مگر حکوٗمتن مون نہٕ تَمہِ ؤری کینٛہہ۔ تہٕ تَمے موٗجوٗب ہسا چھِ گاندھی جی یِوان، سُہ چھُ اَتہِ ستیاگرہ سٹارٹ کران۔ کَمہِ خٲطرٕ؟ سپورٹ چھِ یِمنٕے پیزنٹن کران۔ تہٕ اَمہِ پتہٕ چھُ پتہٕ یہِ بیٛاکھ ایکسپیرمنٹ یُس ہسا گژھان چھُ، سُہ چھُ گژھان احمد آباد۔ احمد آباد تہِ چھِ جاے کَتہِ؟ گُجراتس منٛز۔ تہٕ اکثر چھِ اَسہِ یِوان یِم پوینٹس پرٛژھنہٕ، یِم چھِ اَسہِ میپس پٮ۪ٹھ آسان ہاوٕنۍ۔ ییٚلہِ اَسہِ بورڈ پیپر چھُنہ یِوان، اَسہِ چھِ تَمہِ ساتہٕ یِوان میپ اکھ دِوان ہٲوِتھ، پتہٕ چھِ اَسہِ تَتھ پٮ۪ٹھ تِم پوینٹس آسان۔ تَتھ پٮ۪ٹھ چھُ اَسہِ پَتہٕ لوکیٹ آسان کَرُن، اَسہِ آسان کھیدا لوکیٹ تَتھ پٮ۪ٹھ کَرُن، چمپارن چھُ آسان تَتھ پٮ۪ٹھ اَسہِ لوکیٹ کَرُن، ٹھیٖک چھا؟ تہٕ بیٚیہِ چھُ آسان کیٛاہ کَرُن؟ بیٚیہِ چھُ آسان یِہوٚے یہِ احمد آباد چھُ اَسہِ ہاوُن۔ تہٕ اَتھ ہاوٕ بہٕ تَمہِ دۄہ پَتہٕ ٹرٛک اَکھ تہِ، یہِ کِتھ کٲٹھۍ تھٲیِو تُہۍ یاد۔ اِن 1918، احمد آباد گُجراتَس منٛز یُس سُہ گژھان چھُ کَتہِ پٮ۪ٹھ؟ کھیدا پَتہٕ چھُ واتان کوٚت؟ احمد آباد گُجرات۔ دَپان اِن 1918، 1918س منٛز چھِ گژھان کٲم، یُس ہسا مہاتما گاندھی چھُ، وٮ۪نٹ ٹُو احمد آباد، یہِ ہسا چھُ وۄنۍ گژھان کوٚت؟ احمد آباد۔ کیٛازِ؟ To organize a Satyagraha movement against cotton mill workers. دَپان یُس ہسا یہِ ستیاگرہ چھُنہ، اَتہِ حظ کوٚر وۄنۍ سپورٹ أمۍ، یُس ہسا احمد آبادَس منٛز یۄس کاٹن مِل ٲس چلان، تَتھ منٛز یِم ؤرکٲرٕس ٲسۍ، تِہنٛدسٕے سپورٹَس منٛز۔ تِمن کیٛاہ پرابلم ٲس؟ یِم وۄنۍ تِم کاٹن مِل ؤرکٲرٕس ٲسۍ نہ، تِمن کیٛاہ پرابلم؟ تِمن ٲسۍ نہٕ برابر ویجز میلان کینٛہہ، تنخواہ اوس نہٕ تِمن برابر میلان۔ ہُپٲرۍ ٲس پٮ۪وان تِمن کٲم واریاہ زیادٕ، تہٕ تِہنٛدسٕے سپورٹَس منٛز تِمنٕے سادنہٕ خٲطرٕ ہسا چھُ یہِ گژھان کوٚت؟ یہِ ہسا چھُ احمد آباد گُجرات گژھان، تہٕ تَتہِ ہسا چھُ یہِ ستیاگرہ کرناوان۔ اوٚتَس تام آو سمجھ؟ Yes, sir. اَمہِ پَتہٕ چھُ پَتہٕ اَکھ قانوٗن اَکھ یِوان۔ کیٛاہ چھُ یِوان؟ قانوٗن۔ اَنان چھُ اَکھ نفرا اَکھ، ییٚمِس ناو اوس رولا ایکٹ۔ کیٛاہ اوس ناو؟ رولا ایکٹ۔ تَوَے چھُ اَتھ پیوٚمُت ناو رولا ایکٹ۔ ایکٹ مطلب گوٚو قانوٗن۔ ٹھیٖک چھا؟ یُس ہسا یہِ رولا ایکٹ چھُ، أتھۍ سۭتۍ پَتہٕ اَتھ خلاف، گۄڈٕ یہِ ایکٹ اوس کیٛاہ، سُہ وٕچھو أسۍ۔ أتھۍ خلاف چھُ پَتہٕ گاندھی جی بیٛاکھ اکھ ستیاگرہ تُلان اکھ، ٹھیٖک چھا، یتھ ونان چھِ رولا ایکٹ ستیاگرہ۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھِ پتہٕ گژھان یہِ رولا ایکٹ ستیاگرہسٕے منٛز، تہٕ أتھۍ منٛز چھِ پتہٕ گژھان جلیان والا باغ انسِڈنٹ، یُس ہسا تۄہہِ سارنٕے پتہ چھُو، ٹھیٖک چھا۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھِ چلان کیٛاہ؟ خلافت موٗمٮ۪نٛٹ چھِ أتھۍ لرِ لرِ آسان چلان، یپٲرۍ آسان یہِ رولا ایکٹ ستیاگرہ چلان، أتھۍ لرِ آسان چلان کیٛاہ؟ خلافت موٗمٮ۪نٛٹ۔ تہٕ فاینلی واتان چھِ أسۍ کتھ پٮ۪ٹھ؟ NCMس پٮ۪ٹھ، مطلب گوٚو نان کاپریشن موٗمٮ۪نٛٹ۔ گاندھی جی یِن یِم ہسا بٔڑۍ کینٛہہ موٗمٮ۪نٛٹ ٲسۍ، تتھ منٛز چھُ آسان نان کاپریشن موٗمٮ۪نٛٹ، ٹھیٖک چھا، سِول ڈِس اوبیڈینس موٗمٮ۪نٛٹ۔ بیٚیہِ چھِ أسۍ لاسٹس پتہٕ یتھ چیپٹرس منٛز رژھ کھنٛڈ پران quit India movement, quit India movement. تہٕ زیادٕ فوکس چھُ اَسہِ ییٚتھۍ پٮ۪ٹھ، اکھ نان کاپریشن موٗمٮ۪نٛٹس منٛز تہٕ بیٚیہِ سِول ڈِس اوبیڈینس موٗمٮ۪نٛٹ یُس ہسا گژھان چھُ، یِمن دۄن موٗمٮ۪نٛٹن پٮ۪ٹھ چھُ زیادٕ فوکس یتھ چیپٹرس منٛز آمُت کرنہٕ۔ ٹھیٖک چھا؟ دَپان، وۄنۍ روٗد اَسہِ سوال، یُس ہسا یہِ رولا ایکٹ چھُ، یہِ کیٛاہ اوس؟ یہِ رولا ایکٹ کیٛاہ اوس؟ یُس ہسا یہِ رولا ایکٹ چھُ، دَپان، اے بلیک لا، اکھ بلیک، یَتھ أسۍ وَنان چھِ اندھا قانوٗن۔ ٹھیٖک چھا؟ سُہ کیٛاہ آو؟ Passed through the Imperial Legislative Council. It gave the government enormous power to repress political activities and allowed detention of political prisoners without trial of 2 years. اکھ بلیک قانوٗن، یتھ کٲشِر پٲٹھۍ کرٛہُن قانوٗن ہسا آو۔ کرٛہُن مطلب گوٚو نہٕ اتھ اوس کرٛہُن کلر، کرٛہُن مطلب گوٚو اتھ منٛز یہِ اوس، امہِ سۭتۍ ٲس لُکن سۭتۍ انجسٹس گژھان۔ انجسٹس کیٛازِ ٲس گژھان؟ تِکیٛازِ امہِ قانوٗن تحت، یُس ہسا یہِ قانوٗن، یُس ہسا یہِ اِمپیریل لیجسلیٹِو کونسل چھِ پاس کران، امہِ کہِ ذٔریعہٕ اوس گورنمنٹس پاور، گورنمنٹس اوس پاور، یِم ہیٚکن کٲنٛسہِ تہِ نفرس تُلِتھ۔ کانٛہہ نفر اوس وتہِ پکان، أمِس تُلن تہٕ برِہنس جیل۔ کیٛاہ برِہنس؟ جیل۔ جیل یُتھُے برِ، 2 ؤرین تام اوس نہٕ أمِس کٕہٕنۍ تہِ پرٛژھ گٲر۔ یہِ کیٛازِ چھُ اوٚنمُت جیل؟ نہ اوس، یُس ہسا یہِ، یُس أمِس نفرس تُلن وول چھُنہ، نہ اوس تٔمِس پتہ مےٚ کیٛازِ نیوٗ جیل، نہ اوس بِچٲرِس أمِس پتہ یُس یہِ جیل چھُنہ، بہٕ کیٛازِ چھُس جیل۔ وٕچھِو، اگر آز مثال، یُس آز چھُ اَسہِ قانوٗن، اگر ہسا أسۍ کانٛہہ نفر آز جیل نِمون، کم سے کم 24 گنٹن منٛز گوٚژھ تٔمِس ٹرایل گژھُن۔ ٹھیٖک چھا؟ 24 گنٹن گوٚژھ سُہ عدالتس برونٛٹھ کنہِ یُن، یہِ کیٛازِ اوٚنُکھ رٔٹِتھ، أمِس کُس خطا چھُ؟ مگر ییٚمہِ ساتہٕ یہِ قانوٗن بنیو نا، أمۍ قانوٗن تحت ہسا گٔے کٲم، 2 ؤرین تام اوس نہٕ کٕہٕنۍ تہِ ٹرایل گژھان۔ ٹھیٖک چھا؟ یہِ اوس نہٕ یِوان 2 ؤرین تام عدالتس منٛز اننہٕ کینٛہہ۔ گوٚو، أسۍ چھِ تیٚلہِ وٕچھان، یہِ کوٗتاہ بے رحم قانوٗن چھُ اوسمُت۔ کٲنٛسہِ تہِ نفرس انہِ ہن، أمِس تھٲیہن 2 ؤرین جیل۔ 2 ؤرۍ وۄتھِ ہا پتہٕ أمِس بوٗجھ، کیٛاہ یہِ نفر چھُ اوسمُت، أمِس نہ سا چھُ بِچٲرِس خطا اوسمُت کینٛہہ۔ تیٚلہِ کیٛاہ تِمن 2 ؤرین کیٛازِ اوس یہِ بنٛد؟ اسی لیے چھُ گژھان کٲم، یُس ہسا اَمہِ ٹایمٕکۍ یِم ہسا نیشنلسٹس چھِ، تہٕ یِمو وُچھ، یُس ہسا چھِ، یہِ ہسا چھِ انجسٹس ہسا چھِ یہِ اَسہِ سۭتۍ ہسا چھِ یہِ، ہندوستان کٮ۪ن لُکن سۭتۍ ہسا چھِ یہِ انجسٹس۔ تہٕ أتھۍ اپوزِشن کرنہٕ خٲطرٕ چھِ گاندھی جی کران کٲم، یہِ ہسا چھِ اکھ ستیاگرہ اکھ اِمپوز کران، یہِ ہسا چھُ تتھ، یتھ أسۍ ونان چھِ کیٛاہ؟ رولا ایکٹ ستیاگرہ۔ Mahatma Gandhi went to a non-violent civil disobedience against such injustice unjust laws and decided to make hartal against this on 6 April 1919 peacefully. دَپان مہاتما گاندھی، حضرت مہاتما گاندھی چھِ کٲم کران، سُہ ہسا اوس یژھان نان وایلنٹ۔ مہاتما گاندھی یِن یۄس تہِ کتھ آسہِ نا، تتھ منٛز آسہِ ہر کُنہِ جایہِ نان وایلنس۔ مہاتما گاندھی اوس نہٕ کُنہِ زانٛہہ تہِ یژھان کہِ وایلنس گٔژھ گژھٕنۍ کینٛہہ۔ گوٚو مہاتما گاندھی اوس یژھان ہمیشہِ، دَپان اوس نان وایلنس، لڑٲے جھگڑٕ گوٚژھ نہٕ گژھُن، بغیر لڑٲے جھگڑٕ ہسا کرو أسۍ کٲم، أسۍ ہسا کرو سِول ڈِس اوبیڈینس۔ یہِ سِول ڈِس اوبیڈینس کیٛاہ؟ أسۍ چھِ وَنان کٲنٛسہِ اوبیڈینٹ۔ اوبیڈینٹ کٔمِس وَنو؟ یُس مانان آسہِ۔ کیٛاہ وَنو؟ مان۔ ڈِس اوبیڈینس کَتھ وَنو تیٚلہِ؟ یُس نہٕ مانہِ۔ گوٚو سِول لُکھ ہسا کَرن کٲم، یہِ نہ ہسا مانن یہِ قانوٗن کینٛہہ۔ یُس ہسا یہِ قانوٗن چلان چھُ نا، ٹھیٖک چھا؟ یُس ہسا یہِ رولیٹ ایکٹ اوٚنُکھ، یہِ رولیٹ ایکٹ نہ ہسا مانن لُکھ کینٛہہ۔ گوٚو اَتھ خلاف ہسا گژھو، مگر کِتھ کٲٹھۍ گژھو؟ لڑٲے جھگڑٕ چھُنہٕ کرُن کینٛہہ۔ مثال، کانٛہہ برٹش آرمی آیہِ اورٕ، برٹش آرمی سۭتۍ چھُنہٕ لڑٲے جھگڑٕ، کَنہِ پتھراو چھُنہٕ کرُن کینٛہہ۔ نان وایلنس تھرٛوٗ ہسا چھِ أسۍ کران کٲم، أسۍ نہ سا مانو یہِ قانوٗن کینٛہہ۔ اَمہِ خٲطرٕ پتہٕ کٔر تٔمۍ کٲم، تٔمۍ ہسا کوٚر ڈِسایڈ ٹُو میک اے ہرتال۔ أسۍ ہسا کرو وۄنۍ اَتھ خلاف ہسا کرو أسۍ ہرتال ہسا کرو اگینسٹ دِس۔ کر کرو سُہ ہرتال؟ 6 اپریل 1919۔ مگر یاد تھٲیزیو، سُہ ہرتال یُس کرُن چھُ، سُہ چھُ پیٖسفُلی کرُن۔ کیٛاہ چھُ کرُن؟ امنہٕ سان۔ تَتہِ چھُنہٕ کانٛہہ دنٛگہٕ فساد چھُنہٕ تَتھ منٛز کرُن کینٛہہ۔ تہٕ یُس ہسا وۄنۍ یہِ رولیٹ ستیاگرہ گوٚو، گاندھی جی یَن دوٚپ، دوٚپُن، اَتھ خلاف ہسا کرو أسۍ کٲم، أسۍ ہسا کرو through non violence, civil disobedience ہسا گژھِ، ٹھیٖک چھا؟ مگر یاد تھٲیزیو، یہِ چھُنہٕ سِول ڈِس اوبیڈینس موٗمٮ۪نٛٹ چھُنہٕ یہِ کینٛہہ، یہِ چھُ سِول ڈِس اوبیڈینس مطلب گوٚو لُکھ یِم نہ سا مانن یہِ اکھ قانوٗن کینٛہہ، ٹھیٖک چھا؟ اَتھ خلاف وٕچھو، اگر وۄنۍ گاندھی جی یَن یہِ چیٖز کوٚر، تٔمۍ ہسا دوٚپ 6 اپریل 1919 ہسا کرو أسۍ، اَتھ پٮ۪ٹھ ہسا کرو أسۍ کیٛاہ؟ ہرتال ہسا کرو أسۍ۔ کیٛاہ گورنمنٹٕچ کیٛاہ رِیَکشن ٲس؟ گورنمنٹٕچ رِیَکشن ٲس اَتھ پٮ۪ٹھ کیٛاہ؟ گورنمنٹن کیٛاہ ووٚن؟ دَپان، the British administration too decided to clamp down on nationalist۔ تہٕ یُس ہسا یِم برٹش گورنمنٹ چھُ، یِمو ہسا دوٚپ، أسۍ ہسا بیٚہناووکھ، أسۍ ہسا کرناووکھ یِم ژھۄپہٕ کُم؟ نیشنلسٹس۔ مگر کِتھ کٲٹھۍ؟ مگر کِتھ کٲٹھۍ؟ سوال روٗد کِتھ کٲٹھۍ؟ Local leaders were picked up from Amritsar۔ یِم ہسا لوکل لیڈرز چھِنہ، یِم آیہِ تُلنہٕ، یِم آیہِ گرفتار کرنہٕ۔ کتہِ پٮ۪ٹھ؟ امرتسر۔ امرتسر چھِ جاے کتہِ؟ کتیُک چھُ؟ افریقہس منٛز۔ ہو، انڈیاہس کتھ چھِ؟ پنجابس منٛز۔ پنجابس منٛز چھِ جاے کیٛاہ؟ امرتسر۔ یتھ برونٛٹھ ٲسۍ ونان امبرسر۔ بوٗزمُت چھُو؟ آز تہِ ونان بٔڑ بٔڑ امبرسر۔ گاڑِ وٲلۍ تہِ ونان امبرسر۔ ٹھیٖک چھا؟ تٔتھۍ چھِ ونان امرتسر۔ سُہ ہسا یہِ امرتسر چھُ، اَتہِ پٮ۪ٹھ گٔے کٲم، اَتہِ پٮ۪ٹھ ہسا آیہِ یِم ہسا لوکل لیڈرز آیہِ، یِم ہسا آیہِ تُلنہٕ۔ بیٚیہِ کیٛاہ؟ Mahatma Gandhi was barred from entering Delhi۔ تہٕ مہاتما گاندھی، مےٚ کیٛاہ کوٚر؟ آ، مہاتما گاندھی یُس ہسا چھُ، یہِ ہسا آو بین کرنہٕ، أمِس یہِ آو نہٕ دہلی منٛز اینٹر، أمِس آیہِ نہٕ دہلی منٛز اینٹرنس دِنہٕ کینٛہہ۔ On 10 April, the police in Amritsar fired upon a peaceful procession, provoking widespread attacks on banks, post offices and railway station. پتہٕ چھِ گژھان کٲم 10 اپریل، 10 اپریل۔ وٕچھو، اوٚتَس تام 6 اپریل چھِ گژھان یہِ سٹارٹ۔ 10 اپریل چھِ وۄنۍ گژھان کٲم، اکھ پیٖسفُل پروسیشن، اکھ پیٖسفُل جلوٗس اکھ اوس پکان۔ ٹھیٖک چھا؟ Local leaders were picked up from Amritsar. Local leaders آیہِ تُلنہٕ۔ کیٛاہ آیہِ تُلنہٕ؟ مطلب گٔے رٔٹِتھ آیہِ نِنہٕ کٕم؟ لوکل لیڈرز آیہِ رٔٹِتھ نِنہٕ کتہِ پٮ۪ٹھ؟ امرتسر پٮ۪ٹھ۔ ییٚلہِ یہِ رولیٹ ستیاگرہ تُل نا گاندھی جی یَن، گاندھی جی یَن دوٚپ، أسۍ ہسا تُلو، کرو اکھ ستیاگرہ ہسا کرو أسۍ۔ کتھ خلاف؟ رولیٹ ایکٹس خلاف۔ یُس ہسا یہِ قانوٗن چھُ، اتھ خلاف ہسا کرو أسۍ کٲم، أسۍ ہسا کرو کٲم، پیٖسفُلی ہسا کرو أسۍ کٲم، أسۍ نہ سا مانو، اکھ مانو نہٕ یہِ قانوٗن، دوٚیِم چیٖز کرو أسۍ پیٖسفُلی کرو وۄنۍ ہرتال۔ أسۍ کیٛاہ کرو؟ ہرتال۔ ییٚلہِ یِمو یہِ پیٖسفُلی ہرتال کوٚر، یِم ہسا وۄنۍ لیڈرز چھِنہ، یِم وۄنۍ لیڈ ٲسۍ کران، تِم آیہِ گرفتار کرنہٕ۔ کیٛازِ آیہِ گرفتار کرنہٕ؟ تاکہِ لُکھ کھوژن، لُکھ کرن نہٕ ہرتال کینٛہہ۔ تہٕ یہِ اوس نا، یہِ ٲس گورمنٹ سٕنٛز، یُس ہسا گورمنٹ چھُنہ، تہٕ یہِ ٲس یِہٕنٛز سٹریٹجی، تاکہِ أسۍ کِتھ کٲٹھۍ بیٚہناوہوکھ لُکھ، اَمُن کِتھ کٲٹھۍ بیٚہناوو۔ ییٚلہِ اَمُن آسہِ بیٚہناوُن، تَتہِ چھِ زِٹھنٕے تُلان، چھُنہ؟ زیُٹھ یُتھُے رٔٹِتھ نیوٗکھ تہٕ پونٛسہٕ چھِ پانے بیٚہوان۔ یُس لیڈ آسہِ کران، سُہ نِمون رٔٹِتھ، ہُم بیٚہن پانے۔ ٹھیٖک چھا؟ تی کوٚر یِمو تہِ، یِمو کٔر کٲم، یُس ہسا یِم لوکل لیڈرز چھِ، یِم آیہِ رٔٹِتھ نِنہٕ، تہٕ گاندھی جی یَس تہِ آو نہٕ دہلی منٛز اینٹرنس دِنہٕ کینٛہہ۔ تہٕ اَمہِ علاوٕ چھِ گژھان کٲم، 10 اپریل ہسا چھِ گژھان، یُس ہسا پُلیٖس، یِم ہسا چھِ کَتہِ؟ امرتسرس منٛز۔ یہِ ہسا چھِ کران فایرِنگ کٕمن پٮ۪ٹھ؟ Peaceful procession. اکھ پیٖسفُل جلوٗس اوس پکان، تتھ پٮ۪ٹھ ہسا، پیٖسفُل مطلب گوٚو تِم ٲسۍ نہٕ کَنہِ جنگ وَنہِ جنگ کران کینٛہہ، تِمو ٲس نہٕ لورِ وورِ تُجمٕژ کینٛہہ، تِم ٲسۍ نہٕ کُنہِ چیٖزس نۄقصان واتناوان، تِم ٲسۍ امنہٕ سان ٲسۍ تِم جلوٗس پکان تہٕ کران ٲسۍ اتھ خلاف احتجاج۔ کتھ خلاف؟ سُہ ہسا یہِ رولیٹ ایکٹ چھُ، اتھ خلاف ہسا ٲسۍ تِم احتجاج کران۔ مگر پُلیٖس چھِ کران کٲم، یہِ چھِ یِمن پٮ۪ٹھ فایرِنگ کران۔ ییٚلہِ وۄنۍ اورٕ فایرِنگ ؤژھ، تِم تہِ ما بیٚہن یورٕ ژھۄپہٕ کٔرِتھ، نرِ ؤٹِتھ ما بیٚہن تِم؟ ٹھیٖک چھا؟ اَمہِ سۭتۍ ہسا گٔے کٲم، تِمن تہِ لٔج زیٖر، تَوے چھِ وَنان پرٛوووکِنگ وایڈ سپریڈ، یہِ ہسا پھٔہلے اٹیکس آن بینکس۔ اَمہِ سۭتۍ ہسا گٔے کٲم، اَمہِ سۭتۍ ہسا بینکن پٮ۪ٹھ ہسا گوٚو حملہٕ، ٹھیٖک چھا؟ پوسٹ آفسن پٮ۪ٹھ تہٕ یُس تہِ کانٛہہ گورنمنٹ بلڈنگ ٲس آسان، چاہے وٕچھِو بینک ٲسۍ آسان انڈر گورنمنٹ، پوسٹ آفسز ٲسۍ آسان انڈر گورنمنٹ، ٹھیٖک چھا؟ ریلوے سٹیشنز ٲسۍ آسان گورنمنٹس انڈر، یِمن سارنٕے پٮ۪ٹھ آو حملہٕ کرنہٕ۔ ٹھیٖک چھا؟ اَتہِ کیٛاہ گٔے تیٚلہِ پَتہٕ؟ وایلنس۔ ٹھیٖک چھا؟ یہِ گاندھی جی یَن کیٛاہ دَپے؟ دَپے نان وایلنس۔ مگر گٔے کیٛاہ؟ وایلنس۔ ییٚلہِ وایلنس وۄنۍ گٔے، دنٛگہٕ فساد گٔے، وۄنۍ ما بیٚیہِ یُس ہسا یِم آرمی، تِم ٲسۍ زاگنٕے ہیوٚتن، تِم ٲسۍ زاگن ہیوٚتن۔ تَوَے کٔر کٲم یِمو، کٔر یُس ہسا جلوٗس چھُ، پیٖسفُل جلوٗس، یِمو کٔر تِمن پٮ۪ٹھ فایرِنگ۔ یِم ٲسۍ یژھان وایلنس ہسا گژھِ، أسۍ ہسا کرو یِمن پٮ۪ٹھ کانٛہہ بروٹل ایکشن ہسا کرو یِمن پٮ۪ٹھ، تاکہِ یِم ہسا دباوہوکھ۔ یِم ہسا ہُتھ کٲٹھۍ ٲسۍ، مثال اگر ہُتھ کٲٹھۍ اوس، وٕچھو، آلریڈی اوس اَمہِ ساتہٕ دُنیاہَس منٛز اوس نیشنلزمُک ہُر چلنٕے، ٹھیٖک چھا؟ نٔے نٔے نیشن سٹیٹس ٲسۍ بنان، وۄنۍ ہٮ۪کہٕ ہن ڈایریکٹ ہیٚکن نہٕ تِم یِمن پٮ۪ٹھ ظُلم کٔرِتھ کینٛہہ۔ گوٚو ییٚلہِ نہٕ وۄنۍ یِم ڈایریکٹ ظُلم ہیٚکہٕ ہن کٔرِتھ کینٛہہ، یِمو دوٚپ أسۍ ہسا ژھانٛڈو گۄڈٕ بہانہٕ۔ بہانہٕ ژھونٛڈ یِمو، یُتھُے یِمو لُکن دِژ نہ زیٖر، لُکن یُتھُے زیٖر لٔج، اَتہِ لٔگۍ وۄنۍ یِمو حملہٕ کرٕنۍ۔ یِمو دوٚپ یِم ہسا چھِ کران حملہٕ، کٔرِو ہسا تُہۍ یورٕ تہِ ہسا کٔرِو وۄنۍ یِمن پٮ۪ٹھ کیٛاہ؟ یِمن پٮ۪ٹھ یِم ہسا دبٲوِکھ وۄنۍ۔ پتہٕ آو کرنہٕ کٲم، مارشل لا آو اِمپوز کرنہٕ۔ مارشل لا آو اِمپوز، مارشل لا پتہ یِتھ کٲٹھۍ ییٚتہِ اوس نہ لگان کرفیو، ٹھیٖک چھا؟ تِتھَے کٲٹھۍ چھُ وَنان مارشل لا، ٹھیٖک چھا؟ ییٚلہِ نہٕ وۄنۍ کٲنٛسہِ اِجازت اوس، جمع گژھنَس اوس نہٕ وۄنۍ اِجازت کینٛہہ۔ یِتھَے کٲٹھۍ آو مارشل لا اِمپوز کرنہٕ، تہٕ یُس ہسا جنرل ڈایَر چھُ، أمِس آیہِ کمانڈ دِنہٕ۔ تہٕ یہِ آو کمانڈر وۄنۍ بناونہٕ، فوجُک سربراہ آو یِہوٚے، تہٕ أمِسٕے ہسا آو وۄنۍ یہِ اختیار دِنہٕ۔ کُس اختیار؟ ژٕ ہسا بیٚہناو وۄنۍ، اَمُن ہسا بیٚہناو۔ اَمہِ پتہٕ کیٛاہ چھُ گژھان؟ چھُٹی گٔیا؟